السلام علیکم ورحمۃ اللہ۔ دوستو، وۄمید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سلامت، بیٚیہِ تھٲیِن مےٚ ناچیزس تہِ۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ گُزٲرِش اکھ، سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ أزیُک ٹاپک، أزیُک موضوع، یہِ آسِوٕ تۄہہِ بخوٗبی معلوٗم گوٚمُت ویڈیوُک تھمبنیل وٕچھِتھ۔ أزیُک ٹاپک چھُ دھات۔ مطلب گوٚو کہِ پِشابس سۭتۍ سفید سُہ آب نیرُن، یعنی پیشاب کے ساتھ، پیشاب کے دوران سفید پانی کا نکلنا، أتھۍ چھِ وَنان دھات۔ اَمیُک علاج کیٛاہ چھُ؟ گۄڈٕ وَنہٕ بہٕ اَکھ کَتھ کہِ بہٕ چھُس نہٕ پانہٕ کانٛہہ ڈاکٹر کینٛہہ، بلکہِ مےٚ وَنیٛاو حکیٖم صٲبَس کہِ اَمیُک علاج ؤنِو، اور یِمو ووٚن اَمیُک علاج۔ اَمیُک علاج چھُ کہِ گۄڈٕنٮ۪تھ چھِ اَنٕنۍ سونٛٹھ۔ سونٛٹھ مطلب ہوٚچھ أدرَکھ۔ ہوٚچھ أدرَکھ ییٚلہِ أنۍ، یہِ ترٛٲے أکِس آبہٕ گِلاسَس منٛز، اور آبہٕ گِلاسَس منٛز ییٚلہِ یہِ ترٛٲو، اَتھ دِژ گیسَس پٮ۪ٹھ صحیح گرٛٮ۪کھ۔ ییٚلہِ اَتھ صحیح دِژ گرٛٮ۪کھ، میٛانیو عزیٖزو، پَتہٕ چھُ اَتھ منٛز ترٛاوُن لیٚدرِ چمچہٕ اوٚڑ۔ زیادٕ تہِ چھُنہٕ ترٛاوُن کینٛہہ، بلکہِ ییٖژ رَس چھِ ترٛاوٕنۍ اَتھ آبہٕ گِلاسَس منٛز پَتہٕ لیٚدٕر۔ ییٚلہِ یہِ اَتھ منٛز ترٛوو، پَتہٕ چھِ دِنۍ کھَلَن۔ کھَلَن ییٚلہِ دِژ، پَتہٕ چھِ کَرٕنۍ کٲم، پَتہٕ چھُ اَنُن گوڑ۔ گوڑٕ پیٖنٛژ أڑ چھِ پَتہٕ اَتھ آبہٕ گِلاسَس منٛز ترٛاوٕنۍ۔ اَمہِ موٗجوٗب کہِ اَتھ نیرِ کینٛہہ میچھر ہیوٗ۔ ییٚلہِ تُہۍ پَتہٕ یہِ چیٚیِو، تُہۍ ہیٚکِو یہِ بآسٲنی سان چٮ۪تھ، کیٛازِ نَتہٕ چھُ آسان، یُس أدرَکھ چھِ آسان، یہِ چھُ تھوڑا ٹیوٚٹھ پہمتھ آسان۔ اَمی موٗجوٗب چھِ ترٛاوٕنۍ گوڑٕ رَژھ أڑ اور دِنۍ چھِ اَتھ کھَلَن اور چیوٚن چھُ یہِ۔ یِتھَے کٔنۍ چھُ میٛانیو عزیٖزو چیوٚن برابر 40 یا 41 دۄہَن۔ تُہۍ وٕچھِو پَتہٕ پانَے، اِنشاء اللہ مُستعان، فرق چھا باسان کِنہٕ کِہیٖنۍ نہٕ۔ یہِ اوس مےٚ أکِس حکیٖم صٲبسٕے ووٚنمُت کہِ اَمیُک علاج ؤنۍتو اَسہِ، اور تِم چھِ وَنان علاج۔ بیٚیہِ تہِ ییٚمِس کانٛہہ پرٛابلِم آسہِ، سُہ ہیٚکہِ ؤنِتھ۔ کیٛازِ اَسہِ چھُ یہِ فرض بَنان کہِ یۄس ہن اَسہِ پَتہ آسہِ، تہِ وَنو أسۍ بیٚیِس بٲیِس تہِ، تہِ وَنو أسۍ بیٚیِس مُسلمان بٲیِس تہِ۔ کیٛازِ بہٕ چھُس یہِ أکِس حکیٖم صٲبسٕے وَنان کہِ اَمیُک علاج ؤنِو، یِمَن دادٮ۪ن ہُنٛد علاج ؤنِو، اور تِم چھِ فرماوان، تِم چھِ وَنان، اور بہٕ چھُس تۄہہِ وَنان، کیٛازِ ثواب کی نیت سے۔ کیٛازِ کہِ وۄنۍ دٔپِو تُہۍ، ہے، ژٕ ہسا چھُکھ ڈاکٹر، ژٕ ہسا چھُکھ ہُہ یہِ، تہِ ہن چھُس نہٕ بہٕ کینٛہہ، بلکہِ بہٕ چھُس أکِس حکیٖم صٲبسٕے یِم ہٮ۪وان، یِمن دادٮ۪ن ہُنٛد علاج اور پیش خدمت چھُس کران۔ بہرحال، گُزٲرِش چھِ بیٚیہِ، چینل کٔرۍزیو سبسکرائب۔ السلام علیکم ورحمۃ اللہ۔